یوٗتاہ دوٗر۔ أمۍ کٔر أمِس نُے، أمۍ کھٲج زنٛگ دوٚیِم۔ أمۍ ییٚلہِ دوٚیِم زنٛگ کھٲج، یہِ پَچے بیٚنہِ برٛونٛہہ، أمۍ تُج وۄٹھ ترٛٲوٕن یَتھ شَکھ کٔرِتھ۔ أمِس اوس آمُت جانہِ مالَس۔ أمِس اوس آمُت جانہِ مالَس۔ یہِ ٲسٕم کَلہٕ داد سۭتۍ گٔمٕژ ختم۔ میٛانہِ کورے، میٛٲنۍ کوٗر چھَنَے تور سکوٗل آمٕژ۔ السلام علیکم ناظرین، میں جنید بٹ اس ٹائم آپ کے ساتھ جڑ چکا ہوں۔ آپ سب سے میری یہ ریکویسٹ رہے گی کہ جتنا بھی آپ سے ہو سکے اس ویڈیو کو شیئر کریں۔ تو سوسائیڈ کا جو ریزن ہے وہ میں آپ کو بتاتا لے چلوں کہ یِم چھِ فاینانشلی چھِ یِمن بِچارٮ۪ن واریاہ پرابلم ٲسمٕتۍ۔ کُنہِ ساتہٕ چھُ اوسمُت آسان دوا اَنُن، کُنہِ ساتہٕ چھُ اوسمُت آسان بیٚیہِ کانٛہہ چیٖز اَنُن، یِمن نِش چھُنہٕ بالکل تہِ نہٕ ٲسمٕتۍ آسان پونٛسہٕ کِہیٖنۍ۔ سو ریزن یُس یہِ چھُ سوسائیڈُک، سُہ چھُ یِہوٚے کہِ فاینانشلی اِشوٗز چھِ ٲسمٕتۍ گرس منٛز۔ بیٚیہِ چھُ بیٛاکھ برٛدر یُس چھُ، سُہ تہِ چھُ بٮ۪مار، تٔمِس چھُ کِڈنی خراب۔ سو فادر چھُنہٕ یِمن کِہیٖنۍ، تٔمِس 2009 منٛز ڈیتھ گٔمٕژ۔ آپ سب سے میری یہ ریکویسٹ ہے، مہربانی کر کے یہ ویڈیو شیئر کریں۔ ڈاکٹر کوٗریو، تِتھ کٔنۍ حظ چھِ لوٗکھ اِنتظارَس منٛز۔ اَمی کوٗریو، بہٕ کَرٕ۔ علاج اوس أمِس چلان ٹھیٖک؟ علاج اوس أمِس ڈاکٹر عرفانَن سٹاٹَس۔ پَتہٕ کٔر تٔمۍ ریفر صوٚوُر۔ صوٚوُر چھِ أسۍ فی رٮ۪تہٕ نِوان۔ فی رٮ۪تہٕ چھِ تِم دِوان اَکھ اَکھ قٕسٕم دوا، high dose, high dose, high dose. أسۍ چھِ وَنان، پَتہٕ زٲج أمۍ دَواہَن۔ أمِس آو جانہِ مَنَس پٮ۪ٹھ یہِ ووٚژھ تہٕ بَس۔ اَمہِ دۄہ کیٛاہ دٔلیٖل گٔے أمِس؟ اَمہِ دۄہ؟ اَمہِ دۄہ ٲس یہِ میٛانہِ گَرِ۔ اَمہِ دۄہ کٔر أمۍ کٲم، یہِ چھِ گژھان، أمِس چھِ کَران میٛادَس دود۔ یہِ چھِ وَسان ژٔنٛدٕروار، ہُہ پٔتِم ژٔنٛدٕروار۔ أمِس کوٚرُن میٛادَس دود، یہِ تُج مےٚ، أمِس لاگنٲو مےٚ گُلکوز۔ أمِس آیہِ فرق، دوٚپُن، "مٔمی"، أتھۍ سۭتۍ گٔے أمِس لَرَن۔ اَتھ تُج یہِ تہٕ نی أسۍ ڈاکٹر عرفانَس نِش دوٚیمہِ لَٹہِ، چھِ لاسٹ، گۄڈٕ نی یہِ صوٚوُر، پَتہٕ نی أسۍ بیٚیہِ عرفانَس نِش۔ تٔمۍ ووٚن، دوٚپُن، "کینٛہہ چھُنہٕ پَرواے"، دیُت أمۍ دَوا اَکھ، أمِس بیوٗٹھ زہریا، أمِس دوٚپ، آرامُک دَوا اوسا کیٛاہ، أمِس بیوٗٹھ دٮ۪ماغ۔ راتھ کٔر أمۍ کٲم لاسٹَس، یا یہِ ٲس پِترٕ سُنٛد گٔمٕژ۔ اورٕ آیہِ أمۍ أنِس سۭتۍ۔ دوٚپُن، "مٔمی، مےٚ دِ چاے۔" أمِس پھیُر مےٚ نُن چاے کَپ، أمۍ چیوٚو یہِ۔ دوٚپُن، "مٔمی، دِ ترٛیشہِ گِلاس۔" بہٕ چھَس ترٛیشہِ گِلاس تُلان، چھَس برٛونٛہہ کَنہِ تھاوان۔ أمۍ کوٚڑ دَوا پھوٚل، أمۍ کھیٚو۔ یہِ چھِ وَنان، "مٔمی، مےٚ اوٚن اَکُے پَتہٕ، مےٚ ٲسۍ پونٛسہٕ کَمٕے۔" مےٚ دوٚپمَس، "لٔجی موج، بہٕ اَنناوَے ژےٚ ڈَبَے، کھےٚ ژٕ حال، ژےٚ چھِ وٕنہِ 5 دۄہَن پٮ۪ٹھ۔" أمۍ کھیوٚو یہِ دَوا پھوٚل تہٕ دوٚپُن، "ژٕ کوٚت گژھکھ؟" مےٚ دوٚپُس، "بہٕ گژھٕ أمِس بٔڑی ہوٚتام سۭتۍ۔" بہٕ چھَس نیران، یہِ چھِ مےٚ پَتَے درٛامٕژ۔ بہٕ آیَس اورٕ، مےٚ ووٚن بَجِس نِچ، مےٚ دوٚپمَس، "سۄنا، بیٚنہِ کوٚت گٔیی؟" دوٚپُن، "مٔمی، سُہ درٛاے ژےٚ پَتَے۔" مےٚ چھُنہ ذہنَس منٛز، مےٚ چھُ ڈاکٹرو ووٚنمُت، أمِس ٲسۍزیو ہٮ۪س تھاوان۔ شرٛاکہِ، ہیٖٹرَس، کُنہِ تہِ چیٖزَس خطرناک چھُ۔ مےٚ کٔر کٲم، بہٕ یِہوٚے درٛایَس پوٚت کھورے تہٕ اَتہِ وُچھ دُکاندار، مےٚ دوٚپمَس، "یَپٲرۍ مہ حظ آے سہرِن جان؟" دوٚپُن، "آ۔" تٔمۍ کٔر مےٚ سلام، سُہ درٛاے یَپٲرۍ۔ بہٕ چھَس سیوٚدُے پَکان، بہٕ وٲژٕس کٔدلَس یورٕ کَنہِ۔ اَتہِ چھُ اورٕ زٔنۍ اَکھ پَکان، أمۍ ووٚن، "تہٕ ژٕ کیٛاہ ژھانٛڈان؟" دوٚپُن، "بہٕ چھَس ژھانٛڈان سہرِن جان، مےٚ گٔے سیٖرت جان خبر کوٚت۔" دوٚپُن، "سُہ چھِ ہۄکہِ کٔدلَس پٮ۪ٹھ۔" بہٕ چھَس پَکان، مےٚ وَژھ نہٕ زنٛگہٕ، مےٚ چھِ بٔڑٕچ نِچ، یہِ چھِ وۄڈ نٔنۍ کھۄرنہٕ وۄرٕ، دوٚپ، "مٔمی، ہۄکہِ سہرِن جان کٔدلَس پٮ۪ٹھ، أمۍ چھِ تھپھ کٔرمٕژ۔" أمۍ وٕچھ بیٚنہِ یوٗتاہ دوٗر۔ أمۍ کٔر أمِس نُے، أمۍ کھٲج زنٛگ دوٚیِم۔ أمۍ ییٚلہِ دوٚیِم زنٛگ کھٲج، یہِ پَچے بیٚنہِ برٛونٛہہ، أمۍ تُج وۄٹھ ترٛٲوٕن یَتھ شَکھ کٔرِتھ۔ أمِس اوس آمُت جانہِ مالَس۔ أمِس اوس آمُت جانہِ مالَس۔ یہِ ٲسٕم کَلہٕ داد سۭتۍ گٔمٕژ ختم۔ میٛانہِ کورے، میٛٲنۍ کوٗر چھَنَے تور سکوٗل آمٕژ۔ تَلہٕ حظ وٕچھِو، کۭژاہ وٮ۪س چھَس آمٕژ میٛٲنۍ کوٗر۔ موج لٔجے کِتاب تہِ ڈۄجے وٲے۔ موج لٔجے وردی تہِ ڈۄجے وٲے۔ میٛٲنۍ کوٗرے کَنَن گٔے نٔے وٲے۔ میٛٲنۍ کوٗرے۔ بہٕ حظ چھَس کران اپیٖل پنٛنِس ڈی سی صٲبَس، مےٚ چھِ بَچہِ زٕ پٔرۍوٕنۍ، دۄیو منٛز لٲگۍتون مےٚ اَکھ کُنہِ منٛز تہٕ مےٚ چھِ پَنٕنۍ زِندگی مۄکلیمٕژ۔ وۄنۍ مۄکلٲو مےٚ کورِ وارَے۔ وۄنۍ چھِ مےٚ یِم بَچہِ زٕ، اگر مےٚ اَکھ دۄیو منٛز أکِس لاگَن، مےٚ روزِ ہے روزگار چالوٗ۔ بہٕ چھَسَس گُلۍ گٔنٛڈِتھ وَنان، اگر سُہ بوزِ میون، سُہ تہِ چھِ زٔنی، سُہ سَمجھِ میٛٲنۍ کٔمی ییٚمہِ گَرٕچ۔ بَس یُتُے یوت چھُ مےٚ عرض تٔمِس پٮ۪ٹھ۔ مےٚ چھِس بَچہِ زٕ پٔرۍوٕنۍ، اگر سُہ مانہِ اَکھ لاگُن، بہٕ چھَس تٔمۍ سٕنٛز شُکُر گُزار۔ کینٛہہ گژھِ یا ایجوکیشنَس منٛز کینٛہہ گژھِ، أسۍ حظ چھِنہٕ وَنان بوٚڑ افسر بٔنِن، نہ، أسۍ چھِ وَنان اگر